بسم الله الرحمن الرحيم. تھوڑا سا کرو عرض، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. قل هو اللہ احد، اللہ الصمد، لم يلد ولم يولد ولم يكن له كفوا احد. سورة اخلاص تشو معرفت الهي و خزانو مزا خزانك، اس لئے چو پرت کنس مسلمانس امیک نظم ٹیکسٹ تے ٹھیک پٹ تجوید اس مطابق یاد کرن، ترجم تو معنی تفسیر تے زانن ضروری. بیگش عبادتچ کا عبادت استن تمیش کوالٹی گس دوہ کو دوہ بہتر بنی، تے نماز اس کوالٹی تے گس دوہ کو دوہ بہتر بنی. تو بہتر بناون اس من جو ضروری کہ یم سور یم تسبیحات تحلیلات نماز مز وارد سپد میں تم سوری گسن آسن یاد، یہ گس دورانی نماز سمجھت ہے کن کی بکیا شس پرا تاکہ نقصان گس نکی. مختصرن امیک ترجم قول گو فرمایو اے محمد صلی اللہ علیہ وسلم، هو اللہ سو اللہ، احد سو چو کن، کن چو پن ذات پاکس مزد، پنن پاک صفاتن مزد، پنن پاک کامین مزد. لم یلد گو تس زاون کا، یعنی سچن کنسیون تی والد صاحب. ولم یولد نزاو کنسی، یعنی سچن کنسیون اولاد یا تس چن فادر کی. ولم یکل لہو کفوان احد، بیٚیہِ چھُنہٕ کانٛہہ تہِ تس برابر کُنہِ تہِ لحاظ. لۄکٕٹۍ لۄکٕٹۍ پارے امِکۍ ژور سور بیٚیہِ سورہ فاتحہ گژھِ کم از کم پرٛٮ۪تھ مسلمان مردس خاتوٗنہِ بہتریٖن طٔریٖقس منٛز تجویٖدس مُطابق یاد تہِ آسُن، بیٚیہِ ترجم تہِ زانُن، تفسیٖر تہِ زانُن، اور پنٛنٮ۪ن دوستن، اولادن، احبابن، افرادِ خانہ تِمن تہِ سمجاونٕچ کوٗشِش کرٕنۍ. تہٕ بیٚیہِ چھِ فیملی ہٕنٛدۍ حقوٗق تہِ وٕنکٮ۪س وایلیٹ گژھان. سٲری چھِ أسۍ آز لگ بگ فونس کُن متوجہ آسان، والدین، خانٛدارٕنۍ، بچن ہٕنٛدۍ، قریبی رشتہٕ دارن ہٕنٛدۍ حقوٗق چھِ آز غیر معموٗلی طور مُتٲثر سپٕدمٕتۍ. مگر بایمان گژھِ بَڑٕ ہُشیار آسُن، بَڑٕ چالاک آسُن، بَڑٕ دانا آسُن. یہِ گژھِ نہٕ پوٗجا موبایلٕچ یا اِنٹرنیٹٕچ کَرٕنۍ کینٛہہ، یہِ چھُ حدوٗدن منٛز ضروٗرتس منٛز استعمال کرُن. اس لیے چھِ میٲنۍ بیٚیہِ تہِ گُزٲرِش، گرِ تہِ ٲسِو مشق کرناوان، کٲنٛسہِ رٔتِس قاری حافظ عالِم آسہِ پنُن کلمے طیبہ بوزنو، پنٕنۍ نٮ۪ماز بوزنو، وارٕ وارٕ کٔرِتھ سورٕ بوزنٲے، کُنہِ جایہِ آسہِ کریکشن پرنس منٛز ٹھیٖک آسہِ نہٕ پران تتٮ۪ن گژھِ درُست کرنہٕ، اتھ چھُ ٹایم لگان. بیٚیہِ چھِ پانٛژن شیٚن الفابیٹن حروٗفن پیٚوان ذرا محنت کرٕنۍ، تہٕ مگر سۄ محنت چھِ کرٕنۍ سٮ۪ٹھاہ ضروٗری. تب دِمہٕ بہٕ مِثال، أسۍ چھِ قول ونان، قول قول گوٚو ؤنِو، یہِ چھُ قولہٕ منٛز درٛومُت، قول گوٚو بات.
تَمہِ منٛز اَمر. اگر أسۍ وَن کُل لۄکٹہِ کَپھ سۭتۍ تہٕ یہِ گوٚو کھَو, ہُہ گوٚو کَہو, یہِ گوٚو کھَو. اس لیے قاف ٹھیٖک کَرُن چھُ سٮ۪ٹھاہ ضروٗری. قدیٖر قُدرت وول, اگر قدیٖر وون گوٚو گنٛدا. عالیٖم علمُک مرکز ممبا, اگر علم وون علیٖم حمزہ سۭتۍ یہِ گوٚو دردناک. کۭژاہ فرق چھِ. یِتھَے کٔنۍ ألفَس تہٕ عینَس گژھِ فرق روزٕنۍ. اَتھ چھِ بہرحال یُس محنت اَتھ پٮ۪وان چھِ تَتھ تہِ میلن اَسہِ نمبرات, تَتھ تہِ میلہِ ثواب, مگر یہِ چھُ فرض, فرضِ عین. پَتہٕ چھُنہٕ عُمر رٔشیٖدی منٛز یِم چیٖز سیوٚد گژھان کِہیٖنۍ. اَمی چھُ بہتر لۄکچَنٕے بٔچِیَن تہِ, لۄکٹٮ۪نٕے فرزَنٛدَن تہِ, خصوٗصاً بٔچی, کیٛازِ بٔچی گژھِ نہٕ سیانی تہِ گژھٕنۍ کینٛہہ, یعنی قریٖبہٕ بلوٗغ. تَمہِ برونٛہہ گژھِ سُہ ضروٗریات تہِ دیٖن نِش آسٕنۍ فارغ گٔمٕژ کَرنہٕ. اللہ تعالیٰ دِن تۄہہِ تہِ مےٚ تہِ حُسنِ عبادتُک توفیٖق. والسلام علیکم ورحمۃ اللہ وبرکاتہ.